السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جگر میون، آز چھِ اَسہِ تنہا انصاری سٕنٛز غزل نمبر 2 پرٕنۍ۔ غزل چھِ یِتھ پٲٹھۍ۔ تیری فرقت میں مجھ پر ہر گھڑی جو کچھ گزرتی ہے، سمجھتا خود ہوں لیکن تم کو سمجھانا نہیں آتا۔ میں گل ہوں، مسکراتا رہتا ہوں طوفاں کے عالم میں، خزاں کے تند جھونکوں میں بھی مرجھانا نہیں آتا۔ شکستہ ناؤ اپنی اور موجوں کا تلاطم یہ ہو کچھ بھی ساتھیو، مجھ کو تو گھبرانا نہیں آتا۔ چٹانوں کو ہٹانا ٹھوکروں سے مجھ کو آتا ہے، مگر نازک سی امیدوں کو ٹھکرانا نہیں آتا۔ تڑپنے ہی میں لطفِ زندگی حاصل ہوا تنہا، تڑپتا خود تو ہوں، اوروں کو تڑپانا نہیں آتا۔ یعنی مقطع ہے غزل کا، تڑپنے ہی میں لطفِ زندگی حاصل ہوا تنہا۔ تنہا یہاں تنہا انصاری کا تخلص آیا ہے، تو اسی لیے مقطع ہے۔ تڑپتا خود تو ہوں، اوروں کو تڑپانا نہیں آتا۔ تو تیری فرقت میں مجھ پر ہر گھڑی جو کچھ گزرتی ہے، سمجھتا خود ہوں لیکن تم کو سمجھانا نہیں آتا۔ یتھ شعرس منٛز چھِ شٲعر پننِس محبوبس مُخٲطِب گٔژھِتھ ونان زِ میانہِ محبوبہ، چانہِ جُدٲیی منٛز یُس تہِ مےٚ اکھ لمحہ گُزور، یُس تہِ مےٚ وقت گُزور، تتھ وقتس منٛز ہسا اوس مےٚ سٮ۪ٹھاہ پریشٲنی۔ کیازِ حض پریشٲنی؟ تِکیازِ چٲنۍ جُدٲیی چھنہٕ مےٚ برداش گژھان کینٛہہ۔ امہِ سۭتۍ ہسا چھُ مےٚ سٮ۪ٹھاہ تکلیٖف واتان۔ سُہ تکلیٖف ییٚمیُک اذیت نہٕ مےٚ برداش چھُ گژھان کینٛہہ، ییٚمہِ سۭتۍ میون حال بے حال چھُ گژھان۔ تہٕ سُہ حال یُس بہٕ صرف پانے چھُس ہٮ۪کان محسوٗس کٔرِتھ، پانے چھُس زانان مےٚ سۭتۍ کیٛاہ حال چھُ گوٚمُت، میانہِ دِلٕچ کیفیت کیٛاہ چھِ۔ مگر مےٚ منٛز نسا چھِ سۄ سکت کینٛہہ زِ بہٕ باوٕ ہا یہِ پننہِ دِلُک حال باقین لُکن سۭتۍ زِ میٲنِس دِلس سۭتۍ کیٛاہ وٲرۍدات آو پیش، یعنی پننہِ دِلُک حال کرٕ ہا بہٕ بیان، مگر بہٕ نسا چھُس پننہِ دِلُک حال تہِ ہٮ۪کان بیان کٔرِتھ کینٛہہ۔ وۄنۍ چھِ اَسہِ اَتھ تشریح کرٕنۍ اردوَس منٛز، أسۍ کَمہِ آیہِ کرو، سُہ گوٚو یِتھ پٲٹھۍ حض۔ یہ شعر تنہا انصاری کا ہے، جس میں شاعر اپنے محبوب سے مخاطب ہو کر فرماتے ہیں، یا یوں کہیے کہ اپنے دل کی خستہ حالی بیان کرتے ہوئے اپنے محبوب سے فرماتے ہیں کہ اے میرے محبوب، تمہاری جدائی کا ہر لمحہ میرے لیے درد اور اذیت کا باعث ہے۔ اس درد سے جو میرا حال ہو جاتا ہے، وہ ناگفتہ بہ ہے، یعنی میں اس کو لوگوں کے ساتھ شیئر نہیں کر سکتا، لوگوں سے وہ میں بانٹ نہیں سکتا۔ میں اس حال سے بے حال ہوا ہوں۔ میں خود سمجھ لیتا ہوں کہ میرے دل کی کیفیت کیا ہے، لیکن مجھ میں اتنی سکت نہیں، اتنی توانائی نہیں کہ میں اپنے دل کا حال لوگوں کے سامنے بیان کروں یا تم سے بیان کروں۔ تو کہتے ہیں، سمجھتا خود ہوں لیکن تم کو سمجھانا نہیں آتا۔ یہ میری بدقسمتی ہے کہ میں اپنے دل کی کیفیت کو خود ہی سمجھتا ہوں، لیکن تم کو سمجھانا نہیں آتا۔ اگر مجھے تمہیں سمجھانا آتا تو تم شاید میری حالت پر رحم کھا کر مجھ سے جدائی اختیار نہیں کر لیتے۔ سمجھ آو تۄہہِ؟ آ۔ وۄنۍ چھُ دوٚیِم، میں گل ہوں مسکراتا رہتا ہوں طوفاں کے عالم میں، خزاں کے تند جھونکوں میں بھی مرجھانا نہیں آتا۔ یتھ شعرس منٛز چھُ شٲعر ونان، یعنی پننِس پانس أکِس تتھ پوشس سۭتۍ تشبیہ دِوان، یُس پوش ییٚمِچ مختصر زندگی چھِ آسان۔ یہِ چھُ ونان زِ تمہِ پوشٕچ ہِش ہسا چھِ میٲنۍ حالت، یُس زن طوٗفان کِس حالتس منٛز تہِ چھُ تر و تازہ روزان، مسکران روزان۔ تہٕ ییٚلہِ ہسا أمِس بٔڑۍ بٔڑۍ مُصیٖبت چھِ یِوان، واوٕ ژَنجہِ چھِ یِوان، طوٗفان ژَنجہِ چھِ یِوان، یہِ نہ سا چھُ ہٮ۪متھ ہاران کینٛہہ، یہِ ہسا چھُ بدستوٗر اَتھ ٹہنی پٮ۪ٹھ روزان، برابر ہسا چھِ اَمِچ تر و تازگی بدستوٗر روزان۔ تِتھَے پٲٹھۍ ہسا چھُس بہٕ بَڑٕ خندہ پیشانی سان یِمَن طوٗفانَن سۭتۍ مُقابلہٕ کران۔ کیٛاہ چھُ بیٚیہِ وَنان؟ بہٕ ہسا چھُس سُہ پوش، تَمہِ پوشٕکۍ پٲٹھۍ، یُس ہسا موسمِ خزاںٕکۍ پٲٹھۍ، یعنی ہردٕ کِس موسمَس منٛز، یَتھ زَن اَکٮ۪ن تہِ یِوان واوٕ ژَنجہِ، بیٚیَن تہِ یِوان واوٕ ژَنجہِ، مگر یہِ نہ سا چھُ گابران کینٛہہ، یہِ نہ سا چھُ کم ہٮ۪متھ گژھان کینٛہہ، بلکہِ ہسا چھُ یہِ یِمَن طوٗفانَس سۭتۍ مُقابلہٕ کران بڑٕ دلیری سان۔ تو اس شعر میں شاعر فرماتے ہیں کہ میں ایک ایسے پھول کی مانند خوش طبیعت ہوں کہ طوفان کی حالت میں بھی تر و تازہ رہتا ہوں اور مسکراتا رہتا ہوں، اور جب مجھ پر بڑی بڑی مشکلیں آتی ہیں تو میں پھول کی جیسی خندہ پیشانی سے ان کا مقابلہ کرتا ہوں۔ میں ایسا پھول ہوں جسے موسم خزاں کی ہوا کے تیز جھونکے بھی مرجھا نہیں سکتے۔ شعر نمبر 3 کیٛاہ چھُ؟ شکستہ ناو اپنی اور موجوں کا تلاطم یہ، ہو کچھ بھی ساتھیو مجھ کو تو گھبرانا نہیں آتا۔ اچھا، یتھ شعرس منٛز چھُ شٲعر پنٕنۍ بہادرانہ یا اعلیٰ ہمتی ہُنٛد اظہار کران۔ کیٛاہ چھُ ونان؟ اگر ہسا میٲنۍ زندگی، یعنی شٲعر سٕنٛز زندگی ہٕنٛز حیثیت اکہِ پھٕچمژِ نایہِ ہٕنٛز ہِش چھِ، یتھ پھٕچمژِ نایہِ پٮ۪ٹھ سوار گٔژھِتھ منزلہِ مقصوٗدس تام واتنٕچ کٕہٕنۍ تہِ صوٗرت چھنہٕ، نامُمکِن کتھا چھِ۔ دپان چھُ، میٲنۍ زندگی ہسا چھِ تمہِ پھٕچمژِ نایہِ ہٕنٛدۍ پٲٹھۍ، یۄس زن طوٗفانن ہُنٛد مُقابلہٕ چھِ کران، مگر أمِس چھِ یہِ پتہ، معموٗلی تھپیڑ، طوٗفانٕچ تھپیڑ نسا ہیٚکہِ یہِ ناو برداشت کٔرِتھ کینٛہہ، کیونکہ یہ ٹوٹی ہوئی کشتی ہے۔ مگر یہِ چھُ دَپان أمِس، مےٚ اَندَر، شٲعر چھُ وَنان، مےٚ اَندَر ہسا چھِ سۄ ہٮ۪مَتھ، بہٕ نہ سا چھُس کھوژان یِمَن طوٗفانَن ووٗفانَن کینٛہہ۔ بہٕ ہسا چھُس بَڑٕ بہادُرانہ طور یِمَن طوٗفانَن سۭتۍ مُقابلہٕ کَران۔ یعنی میٛانہِ زِندگی منٛز کۭتیٛاہ تہِ مُصیٖبت یِن، غمے روزگار ٲسِن، غمے عشق ٲسِن، کُس تہِ غم ٲسِن، میں انہیں ہنس کے ٹال دیتا ہوں۔ یعنی مجھ میں اتنی صلاحیت ہے، میں ہر بڑے سے بڑے غم کا مقابلہ بھی خندہ پیشانی سے کرتا ہوں، بڑی بہادری کے ساتھ مقابلہ کرتا ہوں۔ تو اس شعر میں شاعر اپنی رجایت پسندی کا برملا اظہار کرتے ہوئے فرماتے ہیں کہ اگرچہ میری زندگی کی کشتی ٹوٹی ہوئی ہے اور یہ موجوں کے طوفان کا سامنا کرتا ہے، لیکن دوستو، کچھ بھی نتیجہ ہو، مجھے حالات سے گھبرانا نہیں آتا۔ میں حالات کا مقابلہ مردانہ وار کرتا رہتا ہوں۔ میں کبھی بھی پیچھے ہٹنے کا نام نہیں لیتا ہوں، چاہے کتنا بھی بڑا غم مجھے کیوں نہ آئے۔ میرے راستے میں جتنی بھی رکاوٹیں آئی، میں دلیری کے ساتھ اپنے منزل مقصود پر پہنچ جاتا ہوں۔ تہٕ آز گوٚو یُتُے لگس۔